السلام علیکم۔ تیٚلہِ کَرو آز أسۍ نوٚو ویٖڈیو شروٗع، یُس زَن گۄڈٕنیُک چیپٹر کوٚر مےٚ کَمپٕلیٖٹ، تہٕ وۄنۍ کَرو آز أسۍ شروٗع چیپٹر 2۔ چیپٹر 2س یُس زَن ہیڈِنٛگ چھِ، سُہ چھِ Force and Laws of Motion۔ یُس تۄہہِ عام آسِوٕ لۄکچارٕ پٮ۪ٹھٕے بوٗزمُت، ویٖڈیو آسنو وِزِ وٕچھمٕتۍ، کینٛہہ جوک وٕچھمٕتۍ اَتھ مُتعلِق، یا ییٚمِس اِنسانَس نہٕ کِہیٖنۍ چھِ پَے آسان، توتہِ چھِ تٔمۍ آسان یِم ناو بوٗزمٕتۍ، لاز آف موشن، یا یِم زَن نیوٗٹن سٕنٛدۍ ترٛےٚ مشہوٗر لا چھِ، سُہ آسہِ تٔمۍ بوٗزمُت ضروٗر۔ گوٚو، سُے چھُ اَسہِ، سُے ٹاپِک چھُ اَسہِ، سُے چھُ چیپٹر، اَتھ منٛز چھُ ڈیٖل یِمَے ڈِفرَنٛٹ ٹایپٕز آف یِم زَن لاز چھِ کینٛہہ گَوٲرٕن کَران زِ کَمہِ ساتہٕ گژھِ اَسہِ اوبجَکٹ ریسٹَس منٛز، کَمہِ ساتہٕ پَکہِ یوٗنِفارم موشَن، کَمہِ ساتہٕ آسہِ ایٚکسِلریٹِڈ موشَن، باقٕے چیٖز کیٛاہ چھِ کَران فورسز گَوٲرٕن، تہٕ سُہ پَرو أسۍ یَتھ چیپٹرَس منٛز۔ اوکے، یۄس زَن یہِ گۄڈٕنِچ پِکچَر بَنیمٕژ چھِ، اَتھ پٮ۪ٹھ چھِ أسۍ وٕچھان زِ فورسز ڈیفِنِشنہِ پٮ۪ٹھ چھِ أسۍ کَران، یَتھ پٮ۪ٹھ چھُ اَسہِ کَرُن فورسٕچ ڈیفِنِشنہِ پٮ۪ٹھ فوکَس۔ فورس چھِنہٕ اَسہِ یِتھ پٲٹھۍ أچھو سۭتۍ اَتھِ یِوان کینٛہہ، اَمیُک اِفیکٹ چھِ أسۍ ہٮ۪کان وٕچھِتھ۔ یُس زَن اگر اَکھ اِنسان چھُ اَسہِ آسان، یہِ کَرِ چھُ، فار ایٚگزامپٕل، یُس زَن گۄڈٕنِکۍ فِگر چھِ ییٚتٮ۪ن ہٲیِتھ، اَکھ اِنسان چھُ، یا یُس یہِ لٔڑکہٕ چھُ، یہِ چھُ ٹرٛالی کَران موٗو، یہِ چھُ اَتھ کَران پُش، یہِ چھُ اَتھ دَکہٕ دِوان۔ گوٚو، أسۍ چھِ وٕچھان، یہِ ہسا چھُ ییٚمہِ دَکہٕ سۭتۍ، یہِ چھُ اَتھ کانٛہہ ایٚفٲرٹ دِوان، اَمہِ ایٚفٲرٹ سۭتۍ چھُ یہِ تھوڑا بہت برونٛٹھ کُن پَکان۔ أسۍ چھِ مطلب دَپان، أمۍ ہسا دیُت اَتھ، أمۍ لوگ اَتھ فورس۔ یِتھَے پٲٹھۍ اگر أسۍ کانٛہہ چیٖز پُل کَرو، کانٛہہ چیٖز اگر پُل کَرو أسۍ، یہِ تہِ چھُ اَسہِ ہاوان اَمیُک اِفیکٹ۔ أسۍ چھِ وٕچھان، أمۍ ہسا کوٚر کانٛہہ موٗمٮ۪نٛٹ، مطلب أمۍ کٔر کانٛہہ موشَن، أمۍ کٔر کانٛہہ موشَن جَنریٹ، أمۍ کَرنوو کانٛہہ چیٖز موٗو۔ یِتھَے پٲٹھۍ اگر أسۍ کُنہِ ہِٹ کَرو کُنہِ چیٖزَس، تہٕ تٔمۍ سٕنٛز موشَن تہِ کیٛاہ چھِ گژھان؟ گوٚو، تٔمۍ سٕنٛز موشَن تہِ گژھان چھِ چینٛج۔ گوٚو، أسۍ چھِ یی تَران فِکرِ زِ اَکھ فورس ہسا چھُ آسان ضروٗری کُنہِ چیٖزٕچ موشَن کَرٕنۍ چینٛج۔ بیٚیہِ آسیو تۄہہِ عام لۄکچارَس منٛز ڈیفِنِشَن بوٗزمٕژ، push and what is force؟ أسۍ چھِ وَنان، push and pull is called a force۔ گوٚو، یُتھُے تۄہہِ عام آسیو دروازَن وروازَن پٮ۪ٹھ تہِ لیٖکھِتھ آسان پُش یا پُل، پَتہٕ چھُ تَتہِ اِنسانَس گژھان پَتہٕ ہُہ، کیٛاہ چھِ اَتھ دَپان، کَنفیوٗجن، وۄنۍ چھُ اَتھ دَکہٕ دیُن کِنہٕ وۄنۍ چھُ یہِ پانَس کُن نیُن۔ گوٚو، یہِ چھُ تھاوُن یاد، پُش اگر گوٚو، پُش مطلب گوٚو کُنہِ چیٖزَس دَکہٕ دیُن تٔتھۍ ڈایریکشَن منٛز، فاروٲڈ ڈایریکشَن منٛز، پُل گوٚو پانَس کُن کُنہِ لَمُن کُنہِ چیٖزَس۔ گوٚو، یہِ چیٖز چھُ۔ بیٚیہِ چھِ أسۍ، یُس زَن ریسٹ چھِ أسۍ دَپان، ریسٹ ہسا چھِ اَکھ نیچرَل سٹیٹ أکِس، اَکھ نیچرَل سٹیٹ۔ نیچرَل سٹیٹ گوٚو، اَتھ وَنہو تۄہہِ بہٕ کٲشِر پٲٹھۍ زِ اَکھ اِنسان چھُ آسان نیچرٔلی کاہِل لد، لیزی۔ مطلب، سُہ چھُ تٔتھۍ سٹیٹَس منٛز یَژھان روزُن۔ سُہ اگر آرامَس منٛز آسہِ بِہِتھ، ژھٮ۪پہٕ کٔرِتھ، کانٛگڑا تٔپِتھ آسہِ، پھٮ۪رن آسہِ پٮ۪ٹھ ترٛٲیِتھ، پھٮ۪رن لٲگِتھ آسہِ، کانٛگڑا تٔپِتھ، نٮ۪برٕ آسہِ شیٖن پٮ۪وان، بیٚیہِ آسہِ تٔمۍ تھٲومٕژ کملا پیٹھ ترٛٲیِتھ، بیٚیہِ آسہِ تٔمۍ لوگمُت نیٹفِلِکس برونٛٹھ کَنہِ۔ کیٛاہ چھِ اَتھ دَپان، سُہ چھُ پَتہٕ دَپان، اگر تٔمِس کانٛہہ وَتھِ، تٔمِس چھُ گژھان کٲشِر پٲٹھۍ سُہ موتَس برابر، سُہ چھُنہٕ مانان تھوٚدُے وۄتھُن۔ اگر تٔمِس دَپان چھِ، پٔژھۍ آے گژھنہِ، ہُتہِ دِ ژوٚٹ أنِتھ یا کینٛہہ۔ گوٚو، یہِ چھُ کیٛاہ چھُ، مطلب، ؤنۍ تو تُہۍ، یُس زَن ریسٹ چھُ آسان اِنسان سٕنٛز، یہِ چھِ اَکھ نیچرَل سٹیٹ، مطلب، یہِ چھُنہٕ مانان سُہ چینٛجی کَرُن سُہ سٹیٹ۔ یہِ چھُ ہاوان سُہ یِہوٚے سُہ ریزِسٹَنٕس ہِش۔ تِتھَے پٲٹھۍ چھُ اَتھ چھِ بیٛاکھ پویِنٛٹ تہِ اَکھ، مطلب، مٲنۍ تو تُہۍ یِہوٚے کَمپٕلمٮ۪نٛٹٔری۔ تَتھ منٛز چھُ، اگر ہسا کانٛہہ چیٖز اِنسان وۄنۍ آسہِ، سُہ آسہِ یا کانٛہہ اوبجَکٹ آسہِ، سُہ آسہِ أکِس یوٗنِفارم موشنہِ منٛز، سُہ آسہِ کُنہِ کَنٹِنیوٗوَس کُنہِ موشنہِ منٛز آسہِ سُہ پَکان، سُہ چھُ یَژھان زِ بہٕ گوٚژھُس أتھۍ موشنہِ منٛز روزُن، مطلب، مےٚ گژھِ نہٕ کانٛہہ، مطلب، سُہ چھُ کَران ریزِسٹ تہٕ تَتھ منٛز زِ بہٕ گوٚژھُس رُکُن، سُہ چھُ یَژھان تٔتھۍ کَنٹِنیوٗوَسلی تَتھ موشنہِ منٛز پَکُن۔ گوٚو، یَتھ منٛز آو اَسہِ یی سَمٕجھ زِ أسۍ ہسا چھِ، یُس اَسہِ مَسکوٗلَر ایٚفٲرٹ چھِ دِوان، مَسکوٗلَر فورس چھِ دِوان، گوٚو، أتھۍ چیٖزَس چھِ أسۍ وَنان، یُس زَن یہِ فورسُک ہسا چھِ أسۍ اِفیکٹ وٕچھان، فورسُک چھُ اَسہِ یِوان اِفیکٹ اَتھِ۔ گوٚو، اگر تُہۍ وۄنۍ ڈیفِنِشَن کانٛہہ ؤنِو، تُہۍ ہسا ؤنِو یِہوٚے، مطلب، push and pull are to hit something to change its state of motion، تَتھ ہٮ۪کو أسۍ ؤنِتھ فورس۔ دوٚیِم پویِنٛٹ یُس زَن پَرو أسۍ، یُس زَن بیٚیہِ فورس کیٛاہ ہیٚکہِ بیٚیہِ کٔرِتھ؟ گوٚو، فورس سۭتۍ کیٛاہ ہیٚکَن بیٚیہِ گٔژھِتھ؟ یِتھ پٲٹھۍ مےٚ ییٚتٮ۪ن چھِ فِگر اَکھ ہٲومٕژ۔ فورس کیٛاہ کَرِ؟ فورسَس سۭتۍ ہٮ۪کو أسۍ کُنہِ چیٖزٕچ شیپ کٔرِتھ چینٛج۔ گوٚو، أسۍ ہٮ۪کو کُنہِ چیٖزٕچ شیپ، فار ایٚگزامپٕل، اگر تۄہہِ پھۄگوَس توٚڑ آسِوٕ یا کانٛہہ رَبَڑ بال آسِوٕ، سُہ اگر ییٚتٮ۪ن چھُ بِلکُل سٔرکُلَر فارمہِ منٛز، ییٚتٮ۪تھ چھُ وٕنکیٚن شیپ سٔرکٕل، وَلہٕ، یِم چھِ کینٛہہ چیٖز، کیٛازِ فِزِکٕس چھُ تَوَے یِوان اِنسانَس تھوڑا بہت مَزٕ پَرنَس، کیٛازِکہِ اَتھ منٛز چھُ اِنسانَس، یِم چھِ رِلیٹ گژھان یِم چیٖز، کیٛازِ یِم چھِو تۄہہِ مطلب ڈے ٹُو ڈے لایفہِ منٛز یِم چیٖز وٕچھان۔ گوٚو، یہِ چھُ باسان تھوڑا بہت، یہِ چھُ کامَن سٮ۪نٕس یَتھ وَنان چھِ۔ مگر دَپان چھِنہ عام طور common sense is not that common sense، سُہ چھُنہٕ تیوٗت کامَن آسان کینٛہہ۔ گوٚو، یَتھ پٮ۪ٹھ تھٲیِو تُہۍ، یہِ وٕچھِو تُہۍ، یُس زَن یہِ سٔرکُلَر بال چھِ آسان، گوٚو، أمِس چھِ شیپ گژھان change by applying some force۔ یَتھ منٛز چھُنہٕ، مطلب، وِزِبٕلی چھِنہٕ اَسہِ باسان کینٛہہ زِ اَتھ گٔے کانٛہہ موشَن یا یہِ پوٚک برونٛٹھ کُن یا یہِ درٛاو نٮ۪بَر کُن، مگر أمِس چھِ شیپ کَران چینج۔ یِتھَے پٲٹھۍ اَکھ سپرِنٛگ اگر أسۍ یَتھَن دۄیو سایڈو اَپوزِٹ سایڈَن منٛز پُل کَرو، یَتھ سایڈَس منٛز، بیٚیہِ یَپٲرۍ تہِ کَرہوس، یَپٲرۍ کَرہوس پُل، یَپٲرۍ کَرہوس پُل، گوٚو، اَمِچ یُس زَن کیٛاہ گژھِ، گوٚو، اَمِچ لٮ۪نٛگٕتھ گژھِ چینج۔ گوٚو، کُنہِ ساتہٕ چھُ یہِ کَران کَمپرٛٮ۪س، اَمِچ مطلب سایز گژھان کَم، یا تۄہہِ خٲلی یُتُے یوت یاد تھاوُن زِ یہِ ہسا چھُ کَران، یُس زَن فورس چھُ آسان، اَمیُک اِفٮ۪کٹ ہسا چھُ یہِ تہِ ہاوان اَسہِ، یہِ چھُ ہٮ۪کان کُنہِ چیٖزٕچ شیپ یا سایز کٔرِتھ چینج۔ وۄنۍ چھُ بیٛاکھ اَکھ کانسیپٹ اَتھ، یَتھ أسۍ وَنان چھِ بیلَنسٕڈ تہٕ بیٚیہِ اَنبیلَنسٕڈ فورسٕز۔ اَکھ بیلَنسٕڈ اینڈ اَنبیلَنسٕڈ فورسٕز۔ اَنبیلَنسٕڈ فورسٕز، یہِ چھُ اِمپاٹنٹ۔ بیلَنسٕڈ فورسٕز کیٛاہ گوٚو؟ یَتھ منٛز چھُ، اگر أسۍ کانٛہہ اِگزامپٕل اَکھ نِمو أسۍ، ٹٮ۪کسٹ بُک ہٕنٛز اِگزامپٕل تُلہٕ بہٕ ڈایریکٹ۔ یہِ چھُ ٹیبٕل اَکھ، اَتھ پٮ۪ٹھ چھِ اَکھ بُک اَکھ تھٲیِتھ۔ گوٚو، اَتھ منٛز کیٛاہ چھِ کَران؟ اگر تُہۍ اَتھ دۄنوٕنی سایڈو برابر، مطلب، دۄنوٕنی سایڈو برابر دۄیو اَتھو سۭتۍ، اَکھ اَنٛد رٔٹِو تُہۍ اَتھ، فار ایٚگزامپٕل، دٔچھنہِ اَتھٕ، بیٛاکھ اَنٛد رٔٹِو تُہۍ کھووُر اَتھٕ، پَتہٕ ہیٚیِو تُہۍ اَتھ، یِتھ پٲٹھۍ تُہۍ ہیٚرٕ کَنہِ یَتھ سپرِنٛگ، یِتھ پٲٹھۍ ہیٚژاوٕ تۄہہِ اَتھ لَمبہٕ کٲشِر پٲٹھۍ، یِتھ پٲٹھۍ ہیٚژاوٕ تۄہہِ سپرِنٛگ یِتھ پٲٹھۍ لَمبہٕ، تِتھَے پٲٹھۍ ہیٚیِو تُہۍ أتھۍ ڈایریکشَن منٛز، ہیٚیِو تُہۍ برابر، أتھۍ ڈایریکشَن منٛز ہیٚیِو تُہۍ اَتھ بُکہِ تہِ، کٔرِو تُہۍ پُل یا سٹرٛچ کٔرِو یِتھ کٔنۍ۔ مگر کیٛاہ چھِ دَپان، یُتھُے تُہۍ وٕچھِو، اَتھ گژھِ نہٕ بِلکُل کِہیٖنۍ موٗمٮ۪نٛٹ، اَتھ گژھِ نہٕ کِہیٖنۍ موٗمٮ۪نٛٹ، یہِ روزِ أتتھٕے۔ کیٛازِ گژھِ نہٕ اَتھ کانٛہہ موٗمٮ۪نٛٹ؟ کیٛازِکہِ یُس زَن چھُ، اَتھ چھِ أسۍ وَنان، اَتھ ہسا چھُ، اَتھ چھِ نٮ۪ٹ زیٖرو فورس۔ یُتھُے تُہۍ برونٛٹھ کُن پٔرِو، تُہۍ وٕچھِو، یُس زَن فورس تہِ چھُ آسان، فورسُک یُس زَن SI unit چھُ، سُہ چھُ نیوٗٹن۔ مگر یُس زَن یہِ فورس چھُ، فورس تہِ چھِ اَکھ وٮ۪کٹَر کانٹِٹی۔ کیٛاہ چھِ؟ مان ژٕ، فورس تہِ چھِ وٮ۪کٹَر کانٹِٹی۔ یُتھُے کانٛہہ وٮ۪کٹَر کانٹِٹی آسہِ، وٮ۪کٹَر کانٹِٹی چھِ أسۍ ہاوان، مطلب، اَکھ ایرو پٮ۪ٹھ کَنۍ۔ گوٚو، یُس زَن یہِ فورس چھِ أسۍ نِوان أکِس X direction منٛز نِیو، یورٕ نِیو Y direction منٛز نِیو، تہٕ یہِ کیٛاہ چھُ ہاوان؟ یُس زَن نٮ۪ٹ فورس آسہِ، نٮ۪ٹ فورس آسہِ زیٖرو۔ نٮ۪ٹ فورس آسہِ برابر زیٖرو۔ تَمیُک مطلب گوٚو، اگر نٮ۪ٹ فورس آسہِ زیٖرو، یہِ گژھِ نہٕ، أمۍ سٕنٛز موشن گژھِ نہٕ چینج کینٛہہ، أمۍ سٕنٛز موشن گژھِ نہٕ چینج کینٛہہ۔ حالانکہِ یُس زَن یہِ پویِنٛٹ تہِ چھُ اَکھ، یُس زَن یہِ، ییٚتھٮ۪ن مےٚ ڈیفِنِشَن چھِ زِ یُس زَن نٮ۪ٹ فورس آسہِ، تَمہِ ساتہٕ ہسا گژھِ، یہِ چھُنہٕ ٹھیٖک اَصلی کینٛہہ برٛاڈَر کَنٹٮ۪کسٹَس منٛز۔ اَصلی کیٛاہ چھُ، ییٚمہِ ساتہٕ زَن نٮ۪ٹ فورس آسہِ زیٖرو، یہِ چھُ بیٚیہِ واریاہ اِمپاٹنٛٹ پویِنٛٹ، یہِ چھُ مطلب یِمو واریاہ یَتھ ٹٮ۪کسٹ بُک منٛز کوٚرمُت ڈِسکَس۔ ییٚمہِ ساتہٕ نٮ۪ٹ فورس زیٖرو آسہِ، تَمہِ ساتہٕ کیٛاہ آسہِ؟ تَمہِ ساتہٕ آسہِ یوٗنِفارم موشن۔ کیٛاہ آسہِ؟ Uniform motion. Uniform motion. گوٚو، یہِ چھُ تھاوُن اِمپاٹنٛٹ پویِنٛٹ اَکھ یاد۔ مطلب، اَکھ اوبجیکٹ آسہِ تَمہِ ساتہٕ تہِ آسہِ سُہ پَکان، مگر تٔمِس کیٛاہ آسہِ؟ تٔمِس آسہِ یوٗنِفارم موشن، نہ کہِ آسہِ تٔمِس ایٚکسیلریٹِڈ موشن۔ مطلب، تٔمۍ سٕنٛز زَن یۄس سپیٖڈ آسہِ، سۄ آسہِ نہٕ اِنکرٛیٖز گژھان کینٛہہ، یا تٔمۍ سٕنٛز ڈایریکشن آسہِ نہٕ چینج گژھان کینٛہہ، مگر خٲلی کیٛاہ گژھِ؟ تٔمِس آسہِ یوٗنِفارم ویلاسٹی آسہِ تٔمِس، یوٗنِفارم ویلاسٹی، یوٗنِفارم ویلاسٹی۔ کر آسہِ تٔمِس یوٗنِفارم ویلاسٹی؟ ییٚلہِ زَن نٮ۪ٹ فورس آسہِ زیٖرو۔ تہٕ آسِوٕ، اگر تُہۍ پٔرِو یہِ برونٛٹھ کُن، یُتھُے أسۍ پَرو، یُس زَن فورس چھُ آسان برابر ماس اِنٹُو ایٚکسیلریشن۔ گوٚو، یُس زَن ایٚکسیلریشن چھِ آسان برابر، ایٚکسیلریشن چھِ آسان برابر change in velocity. Change in velocity مٲنۍ تو تُہۍ v minus u upon t۔ Change in velocity گوٚو، ییٚلہِ زَن یوٗنِفارم ویلاسٹی آسہِ، یوٗنِفارم ویلاسٹی ہُنٛد مطلبٕے گوٚو چینج اِن ویلاسٹی چھِ زیٖرو۔ مطلب، یہِ چھُنہٕ آسان ویلاسٹی کینٛہہ، یہِ گژھِ تھاوُن ہمیشہِ یاد۔ یُس زَن أسۍ لیکھان چھِ v minus u، یہِ چھُنہٕ ویلاسٹی آسان کینٛہہ، یہِ چھُ آسان چینج اِن ویلاسٹی۔ مطلب، چینج کوٗتاہ گوٚو، نہ کہِ ویلاسٹی کۭژاہ چھِ۔ چینج مطلب گوٚو، اگر اَتھ گۄڈٕنٮ۪تھ ٲس 10 کِلوٗمیٖٹر، پَتہٕ اوسُس 20 کِلوٗمیٖٹر، گوٚو چینج گوٚو 10 کِلوٗمیٖٹر، یِمَن دۄن ہُنٛد ماینَس، چینج کوٗتاہ گوٚو، فرق کۭژاہ آیہِ، یُتھُے یہِ فاینَل ٹُو اِنِشَل اوس۔ یِتھَے پٲٹھۍ وٕنکٮ۪ن چھُ یہِ 10 کِلوٗمیٖٹر چھُ یہِ پَکان، فاینَل تہِ چھُ أمِس 10 کِلوٗمیٖٹر۔ مطلب، ییٚمۍ سٹاٹ اگر أمۍ کوٚر کُنہِ ٹایمَس پٮ۪ٹھ، پَتہٕ یُتھُے یہِ لاسٹَس فاینَل ووت، تَمہِ ساتہٕ تہِ ٲس أمِس یہِ، مطلب، أمۍ تھوٚو یِہوٚے مینٹین۔ پَکان چھُ یہِ وٕنکٮ۪ن تہِ، وٕنکٮ۪ن تہِ چھِ أمِس موشَن، وٕنکٮ۪ن تہِ چھُ أمِس 10 کِلوٗمیٖٹر چھِ أمِس موشَن، مگر چینج اِن موشن، یَتھ وَنان چھِ أسۍ چینج اِن ویلاسٹی، چینج گوٚو نہٕ کِہیٖنۍ۔ گوٚو چینج گوٚو، چینج چھِ زیٖرو۔ گوٚو ییٚتٮ۪ن یُتھُے یہِ ایم اِنٹوٗ زیٖرو، گوٚو یُس زَن سورُے کینٛہہ آنسَر نیرِ، یہِ نیرِ ایف نیرِ برابر زیٖروَس۔ تَمیُک مطلب گوٚو فورس چھُ ییٚتٮ۪ن زیٖرو۔ مطلب ییٚتٮ۪ن چھُ اَکھ، فورس چھُ زیٖرو، مگر پھر بھی کیٛاہ چھُ اَکھ، أکِس سِسٹَمَس چھُ یوٗنِفارم ویلاسٹی۔ یہِ چھُ تھوڑا بہت مُشکِل سَمجھُن، مگر یہِ چھُ پویِنٛٹ واریاہ اِمپاٹنٛٹ، یُس زَن تۄہہِ یاد چھُو تھاوُن۔ وۄنۍ اگر أسۍ یَتھ اَکھ چیٖز کٲم کَرو، یَتھ کھالو یہِ اَکی سایڈٕ، اَکی سایڈٕ ہٮ۪مو یَتھ أسۍ لَمہٕ، یا اَکی سایڈٕ دِمو یَتھ دَکہٕ، اَتھ کیٛاہ گژھِ کٲم؟ اَتھ گژھن اَن بیلَنسٕڈ فورس تہٕ یہِ ہایہِ کانٛہہ موشن، یہِ ہایہِ کانٛہہ موٗمٮ۪نٛٹ۔ اوکے، وۄنۍ کیٛازِ چھُنہٕ کانٛہہ اوبجیکٹِو، اگر أسۍ تَتھ کانٛہہ دَکہٕ تہِ چھِ دِوان، دَکہٕ تہِ چھِ دِوان، دَکہٕ تہِ چھِ، سُہ چھُنہٕ مطلب موٗو گژھان کینٛہہ۔ گوٚو یہِ کیٛاہ چھُ آسان؟ یہِ چھُ اَصلی دۄن چیٖزَن ہُنٛد بیلَنس۔ مطلب ییٚلہِ أسۍ فورس اَکھ چھِ دِوان، اگر اَکھ لۄکُٹ بَچہٕ أکِس بٔڑِس ڈَبَس دی دَکہٕ، سُہ چھُ تَتھ دِوان دَکہٕ، سُہ چھُنہٕ موٗوٕے گژھان۔ پَتہٕ چھُ سُہ بیٚیہِ دِوان زیادٕ زور، زیادٕ زور، اَکھ موٗمٮ۪نٛٹ چھُ واتان زِ سُہ کیٛاہ چھُ گژھان؟ سُہ چھُ گژھان سُہ اوبجیکٹ موٗو۔ فار ایٚگزامپٕل، اگر أسۍ بوٚڑ کانٛہہ، یُس زَن ییٚتٮ۪ن أمۍ ہوومُت چھُ، بوٚڑ اَکھ بۄکُس چھُ، اَتھ چھِ گۄڈٕنٮ۪تھ اے یَس منٛز، یُس زَن اے فِگر چھُ، اَتھ منٛز چھُ یہِ دَکہٕ دِوان، یہِ چھُنہٕ موٗمٮ۪نٛٹ ہاوان کِہیٖنۍ، پَتہٕ تہِ چھُ یہِ موٗمٮ۪نٛٹ ہاوان کِہیٖنۍ، یہِ چھُنہٕ موٗمٮ۪نٛٹ، لاسٹَس چھُ یہِ فاینٔلی موٗمٮ۪نٛٹ ہاوان۔ گوٚو ییٚتٮ۪ن چھُ یہِ، یُس اَصلی کیٛاہ چھُ آسان، یہِ اَصلی چھُ، یُس أسۍ موشَن چھِ کَران، یُس أسۍ فورس چھِ دِوان، یُس زَن اَٹیچ آسہِ گژھان، یُس زَن اَٹیچ آسہِ سرفیسَس سۭتۍ، اَٹیچڈ وِد سرفیس، اَتھ منٛز کیٛاہ چھُ آسان مینلی؟ یہِ چھُ آسان بیلَنس کَتھ کَتھ درمیان؟ بیلَنس بِٹویٖن فورس ایٚپلایڈ، یُس أسۍ دِوان چھِ یورٕ ایٚپلاے ہُہ، یا force applied and frictional force، frictional force، frictional force۔ یُس زَن یہِ فرکشنل فورس یہِ آسان کیٛاہ چھُ؟ گۄڈٕ ہاوو تۄہہِ بہٕ ییٚتھۍ پٮ۪ٹھ، مطلب یُس زَن أسۍ چھِ یہِ پٮ۪ٹھ کَنۍ، یُس زَن پیٚٹھِم ایرو چھُ، یہِ چھُ سون فورس، یُس زَن أسۍ چھِ دِوان، یہِ چھُ in the direction of motion، مطلب یُتھُے یہِ فاینٔلی یُکُن اَسہِ ڈایریکشن آف موشن دِنۍ چھِ، یُکُن اَسہِ پَکناوُن چھُ، اوبجیکٹَس منٛز موشن چھِ دِنۍ۔ تہٕ یُس زَن یہِ چھُ آسان، یُس زَن تَوَے ییٚتہِ، تَوَے وٕچھِو تۄہہِ ییٚتٮ۪ن، اگر تُہۍ نوٹِس کٔرِو، ییٚتٮ۪ن چھُ ایرو دٔچھنہِ سایڈٕ، ییٚتٮ۪ن چھُ ایرو کھوورِ سایڈٕ۔ یُس زَن یہِ اَکھ یُکُن چھُ، یہِ چھُ ہاوان اَسہِ، یہِ ہسا چھُ فرکشنل فورس۔ فرکشنل فورس چھُ آسان opposite to the direction of the motion۔ یُکُن چیٖزَس آسہِ موٗمٮ۪نٛٹ کَرٕنۍ، تَتھ اَپوزِٹَس منٛز چھُ اَسہِ آسان فرکشن۔ گوٚو فرکشن چھُ اَکھ، مٲنۍ تو تُہۍ اَکھ، یہِ چھُ اَکھ سُہ اَپوزِٹ فورس یُس زَن أسۍ رُکاوُن چھِ یَژھان، مطلب یِہوٚے اوٚوَر کَم چھُ اَسہِ پٮ۪وان، أتھۍ چھُ اَسہِ پٮ۪وان، یِہوٚے چھُ پٮ۪وان اَسہِ، مطلب مٲنۍ تو تُہۍ، یِہوٚے چھُ اَسہِ پٮ۪وان ہارناوُن زِ اَسہِ چھُ، تیٚلی تہِ چھُ گژھان کانٛہہ چیٖز، کانٛہہ اوبجیکٹ موٗو۔ یہِ مٲنۍ تو تُہۍ، یہِ چھُ اَکھ سُہ بیریَر ہیوٗ اَکھ، یُس اَسہِ اوٚوَر کَم چھُ پٮ۪وان کَرُن۔ فرکشنل فورسز آسِوٕ تۄہہِ عام بوٗزمُت لۄکٹہِ، یہِ آسِوٕ تۄہہِ یہِ ٹٔرٕم کُنہِ ساتہٕ بوٗزمٕژ، اگر تۄہہِ کِتاب آسِوٕ کُنہِ ساتہٕ کھوٗجمٕژ یا کلاس آسِوٕ دیُتمُت، تَتہِ آسہِ تۄہہِ بوٗزمُت زِ یُس زَن فرکشنل فورس چھُ آسان، یہِ چھُ آسان اَکھ نیسَسری اِوِل۔ یُس زَن اَکھ فرکشن ہسا چھُ، یہِ چھُ نیسَسری اِوِل۔ Necessary evil. اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، یُس تہِ کانٛہہ اوبجیکٹ چھُ، یُس زَن پَکان چھُ یا أسۍ تہِ چھِ پَکان، it's only, یہِ ہسا چھُ، مطلب، یہِ چھُ کیٛاہ چھُ، یہِ چھُ تیٚلی پاسِبٕل ییٚلہِ زَن فرکشن چھِ۔ فرکشنَس منٛز چھُ اَسہِ آسان، اگر نہٕ فرکشن آسہِ کینٛہہ، تیٚلہِ اگر، مطلب، سایکل اگر تُہۍ چلاوان چھِو، تُہۍ اگر تَتھ پیڈل چھِو دِوان، تُہۍ چھُو تَتھ خٲلی اَکی لَٹہِ پیڈل دیُن، سُہ، مطلب، سُہ گژھِ پَتہٕ، سُہ پَکہِ پَتہٕ کنٹِنیوٗ۔ اگر نہٕ کینٛہہ، اگر فرکشن ایبسٮ۪نٛٹ آسہِ، اگر نہٕ فرکشن آسی، مگر تیٚلہِ رُکہِ تہِ نہٕ سُہ زٕہٕے، کیٛازِکہِ یہِ چھُ خٲلی اَکُے یوت فورس یُس تۄہہِ اَپوز چھُو کران موشن، سُہ کیٛاہ چھُ؟ سُہ چھُ خٲلی فرکشنل فورس۔ باقٕے تہِ چھُ، مطلب، مگر تُہُنٛد کنٹربیوٗشن چھُ واریاہ کم۔ فار ایٚگزامپٕل، سُہ تہِ چھُ مگر فرکشنٕے آسان، like friction of the air چھُ آسان یا یِم تہِ باقٕے فورسز چھِ۔ مگر یُس زَن یہِ فرکشنل فورس چھُ آسان، یہِ چھُ نیسَسری اِوِل، تَوَے أسۍ چھِ وَنان، یہِ ہسا چھُ نیسَسری تہِ، کیٛازِکہِ اگر نہٕ یہِ آسہِ کینٛہہ، اَسہِ گژھن تیٚلہِ کٲشِر، تُہۍ کٔرۍتو اِمیجِن زِ اگر سِلِپ آسہِ، اگر کانٛہہ واریاہ سموٗتھ سرفیس آسہِ یا پٕلین آسہِ واریاہ سموٗتھ سرفیس سۭتۍ گوٚو سُہ آسہِ، مان ژٕ، یَتھ پٮ۪ٹھ رُکان گژھِ اِنسانَس، گوٚو تیٚلہِ ہیٚکہِ نہٕ سُہ، تیٚلہِ لَگن خٲلی دَبہٕ، تیٚلہِ ہیٚکہِ نہٕ اِنسان اَصٕل، مطلب، پٔکِتھ کینٛہہ۔ تیٚلہِ آسہِ یِتھ پٲٹھۍ تۄہہِ شِشمہٕ چھُو آسان، شِشمہٕ چھُ پٕلین آسان، سُہ چھُ آسان، مطلب، سُہ کرٛسٹل سرفیس چھُ آسان سُہ۔ گوٚو تَتھ پٮ۪ٹھ چھُ اِنسانَس کیٛاہ گژھان؟ تَتھ منٛز چھِ اِنسانَس کھٕر گژھان۔ گوٚو فرٛکشَن چھُ تیٚلی تہِ چھُ پَتہٕ، کیٛاہ چھِ اَتھ دَپان، اِنسان سُہ بوٗٹھ اَنان یَتھ تَلہٕ چھُ آسان تِم، سُہ چھُ آسان رَف زیادٕ۔ گوٚو یوٗتاہ زیادٕ رَف کانٛہہ چیٖز چھُ آسان، تیوٗتاہ چھِ تَمِچ فرٛکشَن آسان زیادٕ اِن جَنرَل۔ گوٚو سُہ چھُ ڈِپٮ۪نٛڈ کَران سُہ کَمہِ ٹایپہٕ چھُ۔ یُتھُے پَتہٕ برونٛٹھ کُن تُہۍ پھِرِو، تَتھ چھِ آسان پَتہٕ الگ ڈِفرَنٛٹ ٹایپٕس آف فرٛکشَنٕز۔ گوٚو تَتھ منٛز چھُ تھوڑا بہت کَنسیپٹ گژھان چینٛج۔ اوکے، گوٚو ییٚتھٮ۪ن تہِ چھُو تۄہہِ یِہوٚے تھاوُن یاد زِ یُس زَن أسۍ یہِ فورس چھِ ایپلاے کران، یہِ کیٛازِ چھُنہٕ تیٖتِس کالَس یہِ اوبجیکٹ موٗو کران؟ یہِ اوبجیکٹ چھُنہٕ اَمہِ موٗجوٗب موٗو کران، کیٛازِکہِ تَتھ چھُ آسان فرٛکشنل فورس۔ گوٚو یِہوٚے یہِ، أسۍ پَتہٕ زیادٕ زیادٕ یُتھُے فورس چھِ یورٕ دِوان، ایکسٹرنل فورس، سُہ کیٛاہ چھُ کران؟ سُہ چھُ کران اوٚوَرکَم۔ گوٚو سُہ چھُ کران یا سُہ چھُ فرٛکشنل فورسہٕ کھۄتہٕ زیادٕ گژھان۔ گوٚو ییٚلہِ زَن سون ایکسٹرنل فورس گژھِ زیادٕ as compared to frictional force، گوٚو تیٚلہِ ہسا چھُ گژھان اوبجیکٹ، سُہ چھُ گژھان موٗو۔ اَمیُک بیسِک اِنٹرٛوڈَکشَن۔ نٔیِس ٹاپِکَس منٛز پَرو أسۍ اِنشاء اللہ فرسٹ لا آف موشن۔